تیوٗت لٲگِتھ ہٲیِو گوم ژھوٚٹ، سیوٚد اوسُس زَن بَچہِ کوٚٹ، چھُس ڈانٕس اَدبٕے کَران، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے، چھُس سونٛچان کَنچی والَس سٕژَس، چھُس سونٛچان کَنچی والَس ڈوٚمب خالَس سیوٚد ٲس کِنۍ چھَم أنٛدری تیٖژاہ ژَران، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے. اَکٮ۪ن روٚٹُس ماجہِ تہٕ بیٚیَن روٚٹُس زَنہِ، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ ہَتو، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ، گژھٕ نہ بہٕ فٲتِر تہٕ تُلہٕ نہ بہٕ کَنہِ، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ ہَتو، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ. اَسلامُ علیکُم ناظریٖن، بہٕ چھُس تُہُنٛد میزبان دیٖن عمران، تۄہہِ سارنٕے دوستَن ہُنٛد أزکِس یَتھ نٔیِس شُمارَس منٛز بَچہِ وٲنۍ جی خٲر مقدم کَران، تہٕ آز کَرو أسۍ تٔمۍسٕے ادیٖبَس، تٔمۍسٕے شخصَس سۭتۍ کَتھ، أمۍ سٕنٛدۍ یِم اشعار مےٚ گۄڈنٮ۪تھ پرٛوگرام کِس اِبتِداہَس منٛز پٔرۍ. آ بِلکُل، میٛٲنۍ مُراد چھِ مُظفر حُسین دِلبَرَس سۭتۍ، چوٗنٛکہِ یِہُنٛد یِم اشعار پٔرۍ آز بوزو أسۍ یِمنٕے نِش یِمَن کیٛاہ اوس بَنیومُت تہٕ یِمو کِتھ پٲٹھۍ اوس لیوٚکھمُت یہِ کَلام. مُظفر صٲب تۄہہِ چھُو خٲر مقدم. چوٗنٛکہِ یِتھ پٲٹھۍ لُکو تہِ کوٚر واریاہ اِصرار، لُکو کٔرۍ اَسہِ واریاہ فون، ای میل آیہِ وغیرہ، زِ تُہۍ کٔرِو اَکہِ لَٹہِ یِمَن اِنٹَروِو، تہٕ یقیٖنَن لُکھ تہِ چھِ تُہۍ واریاہ پَسنٛد کَران، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ وِزِ وِزِ تُہٕنٛدۍ کَلام، تہٕ لُکھ تہِ چھِ تِمو تُہٕنٛدیو تِمو کَلامو سۭتۍ محظوٗظ سَپدان. تہٕ یِتھ پٲٹھۍ زَن تُہُنٛد گۄڈنیُک اَکھ نظم یۄس زَبردست وایرَل گٔیے، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ ہَتو، ژٕ سونٛچ مےٚ کیٛاہ بَنہِ، تہٕ چوٗنٛکہِ تۄہہِ کِتھ پٲٹھۍ آو سُہ خیال سُہ کَلام لیکھنُک؟ شُکریہ عمران صٲب. خیال آو یِتھ کٲٹھۍ زِ پرٛٮ۪تھ کُنہِ گَرَس منٛز چھُ کانٛہہ نَتہٕ کانٛہہ مَسلہٕ آسان، بِلکُل یار دوس چھُ سَمکھان، یِم ٲسۍ ایٚکچُؤلی ہمیشہٕ آسان کَتھٕ کَران، آز چھُ ہُہ مَسلہٕ، آز چھُ یہِ مَسلہٕ، یِمَے ہَشہِ تہٕ نۄشہِ ہِنٛدی مَسلہٕ. تہٕ یِتھَے کٔنۍ میٲنۍ ذہنَن ژیوٗن زِ یِہٕنٛز یہِ پریشٲنی یہِ سٹوری وٕچھہو، بہٕ تہِ کَرٕ ہا کوٗشِش اَتھ أکِس رنٛگَس منٛز تبدیٖل کَرنٕچ، تہٕ مےٚ کٔر کوٗشِش یِمو یارو دوستَن ہِنٛدِ اَمہِ وَننہٕ پَننہٕ سۭتۍ، تہٕ یِس کال خۄدایَن بہٕ کامیاب کوٚرُس اَتھ منٛز، تہٕ یہِ گٔے زَبردست مشہوٗر. مےٚ دوٚپ یہِ ہسا یہِ وٕنکٮ۪ن چھُ پریشٲنی ہُنٛد عالم، تَمام دُنیا چھُ وٕنکٮ۪ن پریشان، لۄکٕٹۍ شُرۍ چھِ پریشان، ڈرٛگسَس کُن چھِ لٔگمٕتۍ، نَشَس کُن چھِ لٔگمٕتۍ، لِہٰذا کَرٕ بہٕ کوٗشِش اَکھ نٔو حیات دِنٕچ اَتھ یہِ ہسا یہِ سماجَس، تہٕ مےٚ کٔر یہِ کوٗشِش زِ بَنَن یہِ مِزاہَس منٛز، تہٕ بہٕ گوٚوُس اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تہٕ لُکَن ہٕنٛدِ محبتہٕ سۭتۍ اَتھ منٛز واریاہ حَدَس تام کامیاب، تہٕ اِنشاء اللہ روزِ آیندٕ تہِ برونٛٹھ کُن بہٕ کوٗشِش کَران. چوٗنٛکہِ أسۍ چھِ تُہٕنٛدۍ بَڑٕ مشکوٗر زِ یِتھ پٲٹھۍ زَن تۄہہِ پَنُن وقت دیُتوُ قۭمتی وقت، چوٗنٛکہِ تُہۍ تہِ چھِو ادیٖب الفرصت آسان، تہٕ اَتھ سۭتۍ سۭتۍ یَژھان یِتھ پٲٹھۍ زَن مےٚ تُہۍ گۄڈنٮ۪تھٕے اَسہِ پرٛوگرام کِس اِبتِداہَس منٛزٕے ووٚن زِ لُکھ چھِ یَژھان زِ تُہُنٛد زانُن، یہِ زانُن زِ تۄہہِ کِتھ پٲٹھۍ گوٚو اَتھ مِزاہَس کُن یا لیکھنَس کُن، تُہُنٛد پَرُن لیکھُن کَتھ سکوٗلَس منٛز سَپُد. یوٚتام میٛانہِ تعلیٖم ہُنٛد تعلُق چھُ، بہٕ چھُس یہِ ہسا یہِ تَتھ ٲسۍ وَنان نبوٗک، ویٖر نبوٗک، تہٕ تَتہِ چھُ مےٚ اِبتِدٲیی تعلیٖم حٲصِل کٔرمٕژ اولہٕ پٮ۪ٹھ ایٹتھَس تام، تہٕ تَتہِ پٮ۪ٹھ کوٚر مےٚ ایٹتھٕ پاس تہٕ گوٚوُس بہٕ گورمٮ۪نٛٹ ہاے سکوٗل نانِل، تہٕ تَتہِ کوٚر مےٚ میٹرِک پاس، تہٕ میٹرِک پٮ۪ٹھ آوُس بہٕ اِسلام آباد، تہٕ ییٚتہِ کٔر مےٚ یہِ ہسا یہِ ٹی ڈی سی پاس، ٹی ڈی سی پاس کٔرِتھ ووتُس بہٕ کالیج، کالیج پوٚر مےٚ دۄن ؤرۍیَن خٲلی سیٚکَنٛڈ اِیرَس تام، تہٕ پَتہٕ لوگ مےٚ تِجارتَس سۭتۍ تھوڑا کَرُن، تہٕ وٕنکٮ۪ن تہِ چھُس بہٕ تِجارتَس سۭتی وابستہٕ. تہٕ یہِ زِتِنۍ کِتھ پٲٹھۍ پیٚیہِ تۄہہِ یہِ لیکھنٕچ کَرٕنۍ؟ زِتِنۍ چھِ ایٚکچُؤلی یہِ چھِ اَسہِ وَراثتَس منٛز حظ توٚرمُت، تہٕ مےٚ چھُ فادَر سُلطان محمد سُلطان، یِم واریاہ مشہوٗر شٲعر چھِ، یِمو واریاہ مِزاہ لیوٚکھمُت چھُ، تہٕ تَمہِ پَتہٕ توٚر یہِ مےٚ منٛز، تہٕ یِتھَے کٔنۍ چھِ اَسہِ وَراثتَس منٛز یہِ پیٖڑ در پیٖڑ پَکان، تہٕ مےٚ چھُ پانَس تہِ بَچہِ، تہٕ تِمَن منٛز تہِ چھُ اِنشاء اللہ اَمیُک رُجحان لَبنہٕ یِوان، یِتھَے کٔنۍ چھُ یہِ سِلسِلہٕ وٕنیُک تام جٲری. چوٗنٛکہِ سٲنۍ ناظریٖن چھِ یَژھان زانُن زِ تۄہہِ چھا تُہٕنٛز کانٛہہ کِتاب آمٕژ منظرِ عامَس پٮ۪ٹھ؟ کِتاب چھِ آمٕژ منظرِ عامَس پٮ۪ٹھ بَچَن ہٕنٛدِ خٲطرٕ، ایٚکچُؤلی چھُس بہٕ بَچہِ اَدب تہِ لیکھان، سٔنجیٖدٕ شٲعری تہِ، مِزاح تہِ، موضوٗعٲتی تہِ، سورُے اللہ تعالیٰ چھُ مےٚ واریاہ حَدَس تام پوٚژمُت، تہٕ بہٕ چھُس کوٗشِش کَران، یہِ وَننہٕ بہٕ زِ بہٕ چھُس کامیاب گوٚمُت، البتہ کوٗشِش چھُس بہٕ پرٛٮ۪تھ کُنہِ صِنفہِ منٛز کَران، تہٕ مےٚ چھِ بَچہِ اَدبَس پٮ۪ٹھ اَکھ کِتاب لیچھمٕژ 2014 منٛز بول وٲشناوٕچ، تہٕ سۄ گٔے واریاہ مقبوٗل، تہٕ اِنشاء اللہ یی بیٛاکھ مارچَس منٛز گژھِ سۄ یہِ ہسا یہِ اِجرا،
تہٕ تَمیُک ناو چھُ سۄنہٕ گوٚبریو. سۄ تہِ چھِ یِمن بَچن ہٕنٛدسٕے لِٹریچرس پٮ۪ٹھ. تہٕ اگر أسۍ اَتھ دوران کَتھ کرو یہِ زِ تۄہہِ کُس چھُ وۄستاد روٗدمُت پَنٕنہِ زندگی منٛز؟ وۄستاد چھُ مےٚ گۄڈٕ اللہ تعالیٰ، پَتہٕ چھِ یِم کِتاب، بیٚیہِ چھِ یار دوس، تہٕ بیٚیہِ چھِ ہر کانٛہہ ادیٖب، چاہے سُہ لۄکُٹ ٲسِن یا بوٚڑ ٲسِن. مےٚ ووٚن بار بار ییٚمِس نِش مےٚ کانٛہہ لفظ ہیٚچھ، مےٚ چھُ زونمُت سُہ پَنُن وۄستاد. تہٕ یِتھ کٔنۍ چھُ لگ بگ سٲری، أسۍ چھِ مراز ادبی سنگم چھِ اَسہِ تنظیٖم اکھ، یِم تَتھ سۭتۍ وابستہٕ چھِ لُکھ، تِم چھِ لگ بگ سٲری وۄستادٕے وۄستاد. تہٕ تَتہِ نہ چھُ تَتہِ کیاہ وَنو، بوٚڑ کُس چھُ لۄکُٹ کُس چھُ. تہٕ تَمہِ تنظیٖمہِ ہُنٛد چھُس بہٕ سٮ۪ٹھاہ شُکُر گُزار، تَمہِ تنظیٖمہِ پھانٛپھلٲے أسۍ، تہٕ لِہاظا چھُ تَتہِ وۄستادٕے وۄستاد مۄیَسر. یِتھ پٲٹھۍ تۄہہِ مرازٕچ کَتھ کٔروٕ، مراز کیاہ چھُ پَنٕنہِ یَتھ ماجہِ زیوِ ہِنٛدِ باپَتھ کَران؟ مراز چھُ واریاہ پروگرام کَران، یہِ ہسا یہِ بٔنمہِ لیولہِ پٮ۪ٹھ تہِ، ہیٚرمہِ لیولہِ پٮ۪ٹھ تہِ ؤرٕک شاپ چھُ سَپدان، مُشٲعرِ چھُ سَپدان، یہِ ہسا یہِ اَفسانہٕ محفلہِ چھُ سَپدان. تہٕ کُلَس پٮ۪ٹھ چھُ اَمیُک ساروی کُے یہِ ہسا نِچوڑ آسان، یہِ زِ پَنٕنۍ ماجہِ زیو پھانٛپلاوٕنۍ، پھوٗلاوٕنۍ، پَنٕنٮ۪ن گَرَن منٛز سۄ بولٕنۍ، پَنٕنٮ۪ن بَچَن ماجہِ زیوِ منٛز کَتھ کَرٕنۍ. تِمن چھُ ہُہ تہِ ہیٚچھُن، ساینس تہِ، اردوٗ تہِ، اِنگلِش تہِ، سورُے، مگر پَنٕنۍ ماجہِ زیو تہِ چھَکھ سۭتۍ سۭتۍ پَکناوٕنۍ. یی چھُ تَمہِ تنظیٖمہِ ہُنٛد مُدا تہٕ مقصد. بِلکُل ناظرین، یِہنٛد سانٮ۪ن یِمن ادیٖبن ہِنٛز کوٗشِش چھِ آسان یہِ زِ یۄس زَن سٲنۍ ماجہِ زیو چھِ یہِ رَنٛزناوٕنۍ. یِتھ پٲٹھۍ زَن أسۍ تہِ وٕچھان چھِ ہفتَس منٛز چھِ یِہِنٛدۍ اکھ زٕ پروگرام گژھنٕے گژھان، مُختٔلِف مقاماتن پٮ۪ٹھ، مُختٔلِف علاقن منٛز چھِ گژھان یِہِنٛدۍ پروگرام یَتھ منٛز یِم پَنٕنہِ ماجہِ زیوِ رَنٛزناوان چھِ. تہٕ چوٗنٛکہِ تُہۍ تہِ ٲسِو پیاران زِ آز کیاہ بوزناوٕنۍ اَسہِ مُظفر حُسین دِلبر صٲب، ؤلِو بوزو آز یِمنٕے وَنو آز کیاہ بوزناوَن یِم سانٮ۪ن ناظریٖنَن، تہٕ کِتھ پٲٹھۍ رَنٛزناوَن یِم آز سانٮ۪ن ناظریٖنَن. مُظفر صٲب، اَسہِ ؤنۍ تو کیاہ بوزنٲیِو تُہۍ آز سانٮ۪ن یِمن ناظریٖنَن؟ چوٗنٛکہِ وَندٕ کال چھِ، چِلَے کَلانٕکۍ دۄہ چھِ وٕنہِ چَلنٕے، عیامَس پٮ۪ٹھ چھِ سردی چھِ خوٗب، نیٚبرٕ کِنۍ واریاہ زیادٕ سردی چھِ، تہٕ کیٛاہ بوزنٲیِو تُہۍ آز سانٮ۪ن یِمَن ناظریٖنَن؟ آز چھُ حقیٖقتَن وَندٕ سیٖزنٕے، موزَن ہُنٛد سیٖزَن چھُ، بوٗٹَن ہُنٛد سیٖزَن چھُ، پھٮ۪رنَن ہُنٛد سیٖزَن چھُ، تہٕ خاص کَر سٕژَن ہُنٛد سیٖزَن چھُ. لِہاظا أنیو مےٚ تہِ اوترٕ پھٮ۪رَن تہٕ نِیاوُم سٕژَس نِش، تٔمۍ کیٛاہ کوٚر تَتھ تہٕ تی وَنہٕ بہٕ آز. میٛانہِ نظمہِ ہُنٛد عنوان چھُ پھٮ۪رَن. دوٚپمو ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے، چھُس کُٹھِ پَتہٕ کُٹھِ بٕے تَران، چھُس کَران اَرسَرَے. ییٚلہِ لٲگِتھ کٔرمَس ٹرٛاے، کۄس حالت گٔے چھو پَے، گَرٕ ووتُس مَران مَران، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے. شَکھ اوسُم نِمَن سالَس اَتھ ماتا مالَس منٛز، آے مےٚ دوٚپ بہٕ دِمہٕ نظر تَتھ ماتا مالَس کُن حظ. شَکھ اوسُم نِمَن سالَس اَتھ ماتا مالَس منٛز، چَندٕ روزَس ناٹو بَرَن، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے، چھُس کُٹھِ پَتہٕ کُٹھِ بٕے تَران، چھُس کَران اَرسَرَے. تیُتھ لٲگِتھ ہٲے گوم ژھوٚٹ، سیوٚد اوسُس زَن بَچہِ کوٚٹ، تیُتھ لٲگِتھ ہٲے گوم ژھوٚٹ، سیوٚد اوسُس زَن بَچہِ کوٚٹ، چھُس ڈانٕس اَدبٕے کَران، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے. چھُس سونٛچان کَنچی والَس سٕژَس، چھُس سونٛچان کَنچی والَس، ڈوٚمب خالَس سیوٚد ٲس کِنۍ، چھَم أنٛدرِ تیٖژاہ سَرَن، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے. کانٛہہ دیٖتو نٮ۪صفٕے ریٹ، ییٚلہِ وۄنۍ کھۄٹھ کوٚرُن وۄنۍ چھُس دَپان کانٛہہ گوٚژھ اَتھ نِنُے. کانٛہہ دیٖتو نٮ۪صفٕے ریٹ، چھُس وایَن لوٗکَن گیٹ، چھُس پھیران تَمام گَرَن، چھُس کَران اَرسَرَے. کانٛہہ دیٖتو نٮ۪صفٕے ریٹ، چھُس وایَن لوٗکَن گیٹ، چھُس پھیران تَمام گَرَن، چھُس کَران اَرسَرَے، چھُس کُٹھِ پَتہٕ کُٹھِ بٕے تَران، چھُس کَران اَرسَرَے. بٕے ما چھُس شاید تھدَن، یہِ تہِ گوٚوُم نَپَر شیٹھ، بٕے ما چھُس شاید تھدَن، چھُس وَدَن مینَن پان. اَدٕ کیاہ، مےٚ دوٚپ خبر بہٕ چھُس سٕژَس ناراض، بٕے ما چھُس تھدَن، بٕے ما چھُس شاید تھدَن، چھُس وَدَن مینَن پان، ژھلہٕ سٲری چھُسَس کَران، چھُس کَران اَرسَرَے، ژھوٚٹ سُوُم سٕژَن پھٮ۪رَن، چھُس کَران اَرسَرَے، چھُس کُٹھِ پَتہٕ کُٹھِ بٕے تَران، چھُس کَران اَرسَرَے. کُنہِ وٮ۪ژَن ما اوس شوٹھ، سَخ سُونَے اوسُم ٹوٹھ،
آ یہِ کَم ٹوٹ اوس مےٚ ہا کیاہ وَنے کُنہِ ویژن ما اوس شوٹھ سکھ اوسُم سُونے ٹوٹھ وۄنۍ دۄن أچھن چھُم کھران وۄنۍ کَتھ لَگیم وۄنۍ لَگہِ نہٕ کُنے بِلکُل بِلکُل وۄنۍ دۄن أچھن چھُم کھران چھُس کران ارسرے ژھوٚٹ سُوُم سٕژن پھیرن چھُس کران ارسرے رُت وۄتھیُت اتھ منٛز فوٹو اوس چھوٹو ونان مے یار اوسُم یہِ چھوٹو ہا أمِس تہِ آیو یہِ پسنٛد وۄنۍ چھا پاے اتھ گژھِ یہِ رُت وۄتھیُت اتھ منٛز فوٹو اوس چھوٹو ونان مے کۄلہِ سونتس تران تران چھُس کران ارسرے ژھوٚٹ سُوُم سٕژن پھیرن چھُس کران ارسرے چھُس کُٹھِ پتہٕ کُٹھِ بٕے تران چھُس کران ارسرے ییٚلہِ تُلنیم میجرمینٹ دوٚپنیم یہِ نہٕ روزی ڈینٹ ییٚلہِ تُلنیم میجرمینٹ دوٚپنیم یہِ نہٕ روزی ڈینٹ روز الف ہیوٗ سیوٚد دران چھُس کران ارسرے چھُس کُٹھِ پتہٕ کُٹھِ بٕے تران چھُس کران ارسرے ساس ہیٚژنیم بیٚیہِ تٔمۍ سِلٲے گٔے لڑٲے سمیو پوٗر اکھ کوٚرنیم پھیرن کوٹھ بیٚیہِ چھُم ساس ژھانڈان گوٚو کیاہ یتھ وقتس ساس ہیٚژنیم بیٚیہِ تٔمۍ سِلٲے گٔے لڑٲے سمیو پوٗر وتہِ پکوٕنۍ رٹھ رٹھ کران چھُس کران ارسرے ژھوٚٹ سُوُم سٕژن پھیرن چھُس کران ارسرے یُن سٕژس آٹوٗ ژروٚٹھ بیٚیہِ کیاہ وَنس یُن سٕژس آٹوٗ ژروٚٹھ کُس پھیرن کوٚرنیم کھۄٹھ اوس وۄزمُے دیُتمُت ارن چھُس کران ارسرے یُن سٕژس آٹوٗ ژروٚٹھ کُس پھیرن کوٚرنیم کھۄٹھ اوس وۄزمُے دیُتمُت ارن چھُس کران ارسرے چھُس کُٹھِ پتہٕ کُٹھِ بٕے تران چھُس کران ارسرے ووت نزدیٖک قبرے ہے کانٛہہ ییٖوا خبرے ہے ووت نزدیٖک قبرے ہے کانٛہہ ییٖوا خبرے ہے غم أنٛدری ہیوٚت مُظفرن چھُس کران ارسرے چھُس کُٹھِ پتہٕ کُٹھِ بٕے تران چھُس کران ارسرے ژھوٚٹ سُوُم سٕژن پھیرن چھُس کران ارسرے سٮ۪ٹھاہ جان سٮ۪ٹھاہ خوٗبصوٗرت سٮ۪ٹھاہ میٖٹھ تہٕ اصل انداز اوس تُہُنٛد یُس زن تۄہہِ پھیرنس پٮ۪ٹھ یہِ ڈٲلۍ ٲسۍ لیچھمٕژ تہٕ یقیٖنن سٲنۍ ناظرین تہِ آسن زبردست محظوٗظ سپدمٕتۍ تہٕ تِہنٛدۍ دِل تہِ آسن رزناونہٕ آمٕتۍ تُہنٛزِ امہِ نظمہِ سۭتۍ چوٗنٛکہِ أسۍ زانہو تۄہہِ نِش ٲخرس پٮ۪ٹھ زانہو أسۍ تۄہہِ نِش زِ یِم گرن منٛز اگر أسۍ والدینن ہٕنٛز کتھ کرو والدین چھِ اکثر آز گرن منٛز اردوٗ یا باقٕے لینگویجن ہُنٛد زیادٕ پہمتھ استعمال کران مطلب کینٛہہ لُکھ چھِ تِم تہِ یِمن زن گال چھِ گژھان کٲشرِس منٛز کتھ کرنٕچ تِہنٛدِ خٲطرٕ کیاہ روزِ ٲخرس پٮ۪ٹھ مسیج تِہنٛدِ خٲطرٕ چھُ ٲخرس پٮ۪ٹھ یہِ مسیج زِ یہِ چھُ نۄقصان اکہِ رٔنٛگۍ بہٕ وَنہٕ نہٕ یہِ زِ تِم چھِنہٕ پرناوٕنۍ تِم چھِ پرناوٕنۍ تہِ لیکھناوٕنۍ تہِ سورُے کٲشرِ ورٲے تہِ مگر پنٕنۍ ماجہِ زیو چھِ تِم سۭتۍ سۭتۍ ہیٚچھناوٕنۍ تِکیازِ ماجہِ زیوِ سۭتۍ چھُ قوم زِندٕ اگر نہٕ ماجہِ زیوِس لول برو سون قوم روزِ نہٕ آیندٕ زِندٕ کینٛہہ اَسہِ پیٚیہِ پتہٕ پنٕنۍ پرٛزنتھ وۄپرن نِش ژھانڈٕنۍ تہٕ تَمہِ ساتہٕ آسہِ واریاہ وق گوٚمُت لِہذا پَزِ اَسہِ ماجہِ زیوِ تہِ لول بَرُن تَتھ سۭتۍ سۭتۍ بَچہِ باقٕے زبٲنۍ تہِ ہیٚچھناوٕنۍ تہٕ یِتھ کٔنۍ روزِ یہِ سِلسِلہٕ رٕتۍ پٲٹھۍ اِنشاء اللہ پَکان تہٕ أسۍ روزو ترقی ہِنٛدۍ مٔنٛزِل نٔے نٔے برونٛہہ کُن پرٛاوان بِلکُل ناظرین یِتھ پٲٹھۍ زَن مُظفر حُسین دِلبرن تہِ میسیجِز زِ اَسہِ پَزن پَنٕنۍ بَچہِ یِم زَن چھِ تِم پَرناوٕنۍ لیکھناوٕنۍ تہِ اردوٗ تہِ اردوٗوُک بول چال تہِ تِمن منٛز ترٛاوُن یا انگریٖزی یا باقٕے دیٖگر زبان یقیٖنن سٲنۍ بَچہِ چھِ تِم چھِنہٕ مطلب تِمن منٛز چھِ قٲبِلیت واریاہ زیادٕ مَگر اَتھ سۭتۍ سۭتۍ پَزِ اَسہِ پَنٕنہِ ماجہِ زیوِ ہُنٛد تہِ خیال تھاوُن کوتاہ جان گژھِ اَگر أسۍ ماجہِ زیو منٛزٕے آسہو گرن منٛز پَنٕنٮ۪ن کَتھ کران تیٚلے روزِ سٲنۍ یہِ ماجہِ زیو زِندٕ تیٚلے روزِ سون قوم زِندٕ أسۍ کرو مُظفر حُسین دِلبر صٲبُن سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا تۄہہِ دیُتوُ اَسہِ پَنُن قۭمتی وقت اَسہِ سٲنِس اِسرارَس پٮ۪ٹھ چوٗنٛکہِ ناظرین تہِ ٲسۍ پٔتمہِ واریاہ ٹایم ہیٚتھ اَسہِ یہِ وَنان زِ تُہۍ کٔرۍتو یِمن اِنٹرویو یِمن پرٛژھو تُہۍ یِمن اَتھ پَنٕنہِ پانَس مُتعلِق تہٕ تۄہہِ دیُتوُ اَسہِ پَنُن قۭمتی وقت اَمہِ خٲطرٕ سٮ۪ٹھاہ شُکرِیا تُہُنٛد شُکرِیا تُہُنٛد تہِ زِ تۄہہِ زونوُس بہٕ اَتھ لایق تہٕ لُکو تہِ زونوُس بہٕ اَتھ لایق اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے سلام شُکرِیا ناظرین اَسہِ تہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ یہِ ڈٲلۍ پَسنٛد آمٕژ تہٕ وٕنکیٚس ٲسِن اِجازت بِہِو خۄدایَس حوالہٕ